مےٚ چھُ پوٚرمُت نٮ۪برٕ کینٛژس ٹایمس یتھ کالجس بہٕ پران اوسُس. تتھ کالجس منٛز اوس مےٚ پرنسپل, تٔمِس اوس ڈاکٹر نصر عالم ناو. زٕ لڑکہٕ ٲسۍ أسۍ کٲشِر. تماہ روٗد مےٚ جوٗرِنٛگ سٹڈی پیٖریڈ, تماہ روٗد مےٚ بہٕ وٕچھنا امہِ گرٕچ خاتوٗن. اور بِہارس منٛز اوسُس بہٕ پران, واریاہ مُسلمان خاتوٗن چھِ مےٚ وٕچھمٕتۍ, یِہنٛدِس بٕرکس دہ دہ پایوند ٲسۍ, باہ باہ پایوند ٲسۍ, مگر بُتھ ٲسۍ نہٕ ہاوان. ییٚتہِ گوٚو وَلسا گرٕ ہیٚتھ چھا گوٚمُت, آز حظ اَندر گرٕ ہیٚتھ چھا گوٚمُت, آز حظ یہِ کوٚت چھےٚ کوٗر گٔمٕژ, یہِ حظ گٔمٕژ أمِس بٲے سٕنٛدِس دوستس سۭتۍ. اِنا لِلہِ وَ اِنا اِلیہِ, بٲے سٕنٛدِس دوستس سۭتۍ, پِترِس بٲیِس سۭتۍ تہِ اِجازت. یہِ دیٖن چھِنہٕ ییٚتہِ وَننٕے نہ چھُ بوزنٕے. پِتُر بوے چھُ غیر محرم, پۄپتٕرِس بٲیِس سۭتۍ تہِ اِجازت, مامتٕرِس بٲیِس سۭتۍ نہٕ اِجازت, مامتٕرِس بٲیِس سۭتۍ ہٮ۪کون نہٕ یہِ مامتٕر بیٚنہِ سوٗزِتھ, ییٚمِس سۭتۍ نِکاح لَگہِ أمِس سۭتۍ ہٮ۪کون نہٕ یہِ سوٗزِتھ, نہ کینٛہہ ہٮ۪کون نہٕ سوٗزِتھ. ژَل سا حجس منٛز سوزُن, سوزے نہ. وۄنۍ چھِ کَمپٔنی وٲلۍ تہِ گڑبڑٕے کَران, تِم چھِ دَپان یہِ گوٚو پِتُر بوے أمِس, یہِ گوٚو کیٛاہ تام بوے أمِس, تہٕ نِوان پانَس سۭتۍ, تہٕ مگر یہِ چھُنہٕ اِجازت.